السلام علیکم پیارے بچو، أسۍ ٲسۍ پران سبق سد مہادیو، تہٕ آز کرو اَمیُک سوال۔ تہٕ یُس کلاس ففتُک اردوُک سبق اوس، تہٕ آز کرو اَمِکۍ سوال۔ تہٕ گۄڈٕنیتھ چھِ یِم جایہِ لیکھِتھ، سوچیے اور بتائیے۔ تہٕ اَسہِ چھِ یِمن سوالن ہٕنٛدۍ جواب لیکھٕنۍ۔ تہٕ گۄڈٕنیُک سوال چھُ، سد مہادیو کی کیا اہمیت ہے؟ تہٕ اَمیُک جواب لیکھو أسۍ یِتھ کٔنۍ، سد مہادیو صوبہ جموں کے اہم ترین تیرتھ استھانوں میں سے ایک ہے۔ یہاں کا شیو مندر ماتا ویشنو دیوی کی گفا کی ہی طرح بہت مقدس مانا جاتا ہے۔ پتہٕ چھُ دوٚیِم سوال، اس گاؤں کا نام سد مہادیو کیسے پڑا؟ دَپان، اَتھ گامَس کِتھ کٔنۍ پیوٚو ناو سد مہادیو؟ تہٕ اَسہِ چھِ پتہ، تہٕ یِتھ کٔنۍ لیکھو أسۍ اَتھ جواب، اس گاؤں کا نام بھگوان شیو کے ایک پرم بھگت سدایت کے نام پر سد مہادیو پڑا۔ تہٕ یہِ اوس، سدایت اوس أمِس ناو، تہٕ أمۍ سٕنٛدِسٕے ناوَس پٮ۪ٹھ پیوٚو اَتھ ناو سد مہادیو۔ پَتہٕ چھُ ترٛیٚیِم سوال، سدایت کو کس ہتھیار سے مارا گیا؟ تہٕ سدایت آیا مارنہٕ، تہٕ یہِ اوس اَکھ اُسُر، تہٕ یہِ آیا اور، یہِ اوس اُسُر اَکھ، یعنی راکشس اوس یہِ، تہٕ یہِ آیا أمۍ سٕنٛدِس درشنَس منٛز، بھگوان شِو سٕنٛدِس درشنَس خٲطرٕ آیا اور۔ تہٕ ییٚلہِ وٕچھ، یُس ہسا دیوی اُما ٲس، تہٕ ییٚلہِ أمۍ سٕنٛز شکل وٕچھ أمۍ، تہٕ یہِ لٔج کھوژنہِ تہٕ أمِس ژٔج چیٖکھ نیٖرِتھ، تہٕ پَتہٕ دِژاے أمِس یِم ترٛشوٗل، ترٛشوٗل سۭتۍ کَرے أمِس وار یِم بھگوان شِوَن۔ تہٕ تیٚلہِ لیکھو أسۍ اَتھ جواب، بھگوان شیو، سدایت کو کس ہتھیار سے مارا گیا؟ تیٚلہِ لیکھو یِتھ کٔنۍ، سدایت کو ترشول سے مارا گیا۔ تہٕ پَتہٕ چھُ بیٛاکھ سوال، بھگوان شیو کو پانے کے لیے دیوی اُما نے کیا کیا؟ تہٕ أمۍ کریٛاو یہِ دیوی اُما، أمۍ کرے 12 ؤرین کرے أمۍ تپسیا اَتہِ، سُہ یُس اَتہِ اوس، اَتہِ چھُ اَکھ ناگ اَکھ، یا وَنو اَکھ، تہٕ وَننہٕ چھُ یِوان، اَسہِ پَریٛاو اَتہِ، تہٕ اَتہِ پٮ۪ٹھ چھُ 3 کِلوٗمیٖٹر دوٗر گوری کان نامُک اَکھ مُقدس چشمہ چھُ۔ تہٕ وَننہٕ اوس یِوان کہِ أمۍ دیوی اُماہَن ہسا کوٚر بھگوان شِو پانے کے لیے اس نے کیا کیا؟ اس نے 12 برس تپسیا کی تھی۔ تہٕ یِم جایہِ چھِ سوال لیکھِتھ، بھگوان شیو کو پانے کے لیے دیوی اُما نے کیا کیا؟ تٔمۍ کیٛاہ کوٚر؟ بھگوان شیو کو پانے کے لیے، أسۍ لیکھو جواب یِتھ کٔنۍ، بھگوان شیو کو پانے کے لیے، بھگوان شیو کو پانے کے لیے دیوی اُما نے 12 برس تپسیا کی تھی۔ بھگوان شیو کو پانے کے لیے 12 برس تپسیا کی تھی، تپسیا کی تھی۔ تہٕ یِتھ کٔنۍ چھِ لیکھِتھ، ماں درگا کا مندر کس نے بنوایا تھا؟ تہٕ أسۍ لیکھو جواب یِتھ کٔنۍ، ماں درگا کا مندر چنینی کے راجا کرن نے بنوایا تھا۔ تہٕ شُکریہ۔